اي جاي برادران اسلام، بزرگو، نوجوانو، ماجو بینیو، السلام علیکم ورحمت اللہ وبرکاتہ. آز تقریباً پانچ ریت شسیات جامعہ مسجد کی صحات اسمز توہ درمیان بموجود یم پانچ ریت یہ میانہ خاطر سٹھا تکلیف دہ رود تہند خاطر تہ رود یم تاز یہ ممبر و محراب اس خاموش. قال اللہ قال رسول اللہ صلی اللہ علیہ وآلہ وسلم یس یم ممبر و محراب پٹھ تبلیغ روز گسان وری وادن کے برکہ دہائیم سوئی تبلیغ آو بند کر. شب برات ایسو، معراج العالم ایسو، یا باقی یمزن مبارک ایام ایس تمن مز تہ آو نہ تبلیغ اجازت دن کی. یہ چھ سٹھا تکلیف تہ یت ونو کہ روحانی تکلیف واتناوان یہ انتظامیہ یتکن مسلمانن یتکن با ایمانن یلی یہ مرکز شیوان بند کرن یمکن دروازن پر شیوان کفل لاگ. یس مرکز قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم ترجمان رود یت باقی تمام جائن پہ نماز تے گساں تبلیغ تے گساں واز و مجالس تے گساں مگر خبر کیا چھو یمن یت ممبر و محراب سیت کی بار بار چھ یتی قدغن تہ بندش یوان لاگن یم باوجود کہ انجمن اوقاف جامعہ مسجدن تمام دینی تنظیموں سیاسی تنظیموں اپیل کری کہ خدا را اشتریو یل واز تبلیغ اس پر ملگیو پابندی مگر تم باوجود آسر و یل تراون کہ بہرحال ونچ میان مکمل رہائی ہن کیس آنریبل کورٹس بروٹ کن مش امید انشاءاللہ کہ تم کرن انصاف تقاض پور تو یس میں پیٹ جزوی پابندی ایوان چھ لاگن اکہ دو یلئی دون دہن بان تریمی دو یلئی بئی بان تو خاص کر یہ متبرک ایام انشاءاللہ ین ول چھ ماہ رمضانک مبارک ریت چھ ین ول تو تت سلسلس مز یم بناون یہ کت یقینی کہ نہ گژھہ جامعہ مسجدی بان نئی واز و تبلیغ اس پر کا پابندی عائد کر. بہرحال اش پتہ کہ حالات واقعات چھ مشکل یہ چھن میں ون ضرورت تہ کہ اس کمن حالات مز گزران مگر یمن حالات مز چھ اس بہرحال ہمت تو حوصلس کم ہن صبر دامن چھ تراون کہ تو بہ خاص کر مسلمانان جموں کشمیرن کہ اللہ تبارک و تعالیٰ دتنو تہ بہترین موقع کہ یس انشاء اللہ نو ہفتے پیٹھ ماہ رمضانک مقدس ریت شروع گچھ یہ اس دعوت دیوان کہ اس کرو تعلق باللہ مضبوط. میانو بزرگو میانو دوستو اش ہون محاسب کرن پنس پانس یم حالات ونکن عالم اسلامک یم حالات ونکن سنج اما کن وقت کن جائی ماں چھ اسی مز کا کوتاہی
سٲنۍ اعمال سون کردار گژھِ آسُن اِن سِنک اسلٲمی تعلیٖماتن مُطٲبِق سُنت تہٕ بیٚیہِ قۄران کٮ۪ن اصوٗلن مُطٲبِق أتھۍ منٛز چھِ سٲنۍ کامیٲبی أتھۍ منٛز چھِ سٲنۍ کامرٲنی صبر ہمت تہٕ خاص کر بہٕ وَنہٕ اَسہِ چھُ وٕچھُن کہِ یُس یہِ مُبارک رٮ۪تھ یہِ اَسہِ اللہ تعالیٰ ہن عطا کوٚر کہِ یہِ چھُ اَسہِ موقعہٕ دِوان کہِ أسۍ کَرو احتساب عٲجزی سان انکسٲری سان خۄدایَس برونٛٹھ کَنہِ تِکیٛازِ ان اللہ ما یغیر ما بقوم حتی یغیر ما بانفسہم یہِ چھُ قۄرانُک اصوٗل کہِ اللہ تعالیٰ چھُنہٕ تَمہِ قومٕچ حالت توٚتَتھ تام بدلاوان کینٛہہ یوٚتَتھ تام سُہ قوم پَنٕنۍ حالت پانہٕ بدلہٕ خٲطرٕ کھڑا گژھِ رجوع الی اللہ کَرِ اَسہِ چھِ پنٛنٮ۪ن غریبانَن نظر ترٛاوٕنۍ اَسہِ چھُ پنٛنِس بیٚبِس مُشُک ہیوٚن کہِ أسۍ چھِ وَنان چھِ أسۍ چھِ مُسلمان أسۍ چھِ کٲشِر مگر سانہِ عملہٕ سون کِردار خاص کر وَنہٕ بہٕ سون کِردار گژھِ اِسلٲمی کِردار آسُن سون کِردار گژھِ دیٖنی کِردار آسُن سون کِردار گژھِ سُہ آسُن کہِ أسۍ گژھو ہمت تہٕ بیٚیہِ ثٲبِت قدمی ہُنٛد مُظاہرٕ کَرُن یہِ نہٕ کینٛہہ کہِ مٔشراوو سورُے تَمہِ پَتہٕ واوَس سۭتۍ ترٛاوو پَنٕنۍ ناو یہِ چھُ اَسہِ پٮ۪ٹھ لٲزمی اِسلام چھُ اَسہِ ہیٚچھناوان استقامت فَصبِر اِن وعد اللہ حقن اللہ تعالیٰ فرماوان اے مُسلمانو صبر کٔرِو مُشکِلات ییٚلہِ آسنو مصٲیِب ییٚلہِ آسنو تکلیٖف ییٚلہِ آسیو غلبہٕ ییٚلہِ آسہِ دُشمن سُنٛد تَمہِ پَتہٕ کیٛاہ اللہ تعالیٰ سُنٛد وعدٕ چھُ حق تہٕ پوٚز کیٛاہ وعدٕ چھُ کہِ اگر ہا تُہۍ مےٚ کُن یِیِو اَکھ قدم بہٕ یِمو تۄہہِ کُن دَہ قدم یِہوٚے عظیٖم رٮ۪تھ چھُ سا یہِ فِگن گژھن وول شہرُن عظیٖمُن شہرُن مُبارکُن یَتھ منٛز نفلَس فرضٕچ مٔزوٗرۍ چھےٚ تہٕ فرضَس سَتَن فرضَن ہٕنٛز مٔزوٗرۍ چھِ میٛانیو بُزرگو میٛانیو دوستو ؤلِو أسۍ کَرو پَنُن پان پنٛنہِ ذاتہِ پاکَس حوالہٕ چوٗنٛکہِ واز پَرنُک موقعہٕ آو نہٕ آز کینٛہہ اٮ۪مَرجَنسی منٛز ووٚنُکھ صُبحٲے کہِ نہٕ حظ آز چھُو تۄہہِ اِجازت بہرحال اِنشاء اللہ نَوِ جُمعہ پٮ۪ٹھٕ بٔلکہِ نَوِ جُمعہ کیٛازِ ماہِ رمضانُک یُس زَن اِبتِدا چھُ تۄہہِ چھُ پَتہٕے کہِ ترٛیٚیِمہِ ماہِ سیام چھُ آسان یومِ وِصال حضرت فاطمہ زہرا رضی اللہ تعالیٰ حسبِ رِوایت یُس زَن میٖرواجَن طریٖقہٕ چھُ اِنشاء اللہ سُمہ اِنشاء اللہ أسۍ پَرو تبلیٖغ واز پیشِن نٮ۪مازِ پٮ۪ٹھ دِگر نٮ۪مازِ تام آستانہِ عالیہ لَکھمَن صٲبنہِ اِنشاء اللہ تہٕ تَمہِ پَتہٕ چھُ پَتہٕے تۄہہِ ماہِ سیامٕکۍ مُقدس ایام گژھن شروٗع آسن گٔمٕتی شروٗع تَتھ ہفتَس اَندَر پَگاہ چھِ أسۍ اوقافٕچ اَہم میٖٹِنٛگ تہِ بُلٲومٕژ جایزٕ ہٮ۪مو تَمام یِم زَن معاملات چھِ سہوٗلیات چھِ اِنشاء اللہ یہِ مسجِد یہِ مِمبر یہِ محراب گژھِ ماہِ رمضانَس گرٛزُن اِنشاء اللہ قال اللہ قال رسول اللہ صلی اللہ علیہ وآلہ وسلم اس لیے أسۍ تھاوو توقع کہِ انتظامیہ کَرنہٕ کانٛہہ خلل پٲدٕ یِمن معاملن منٛز کینٛہہ تہٕ بٔلکہِ کَتھ یہِ یقیٖنی بناونہٕ کہِ تمام یِم زَن اَسہِ ماہِ رمضانٕکۍ یِم زَن پروگرام چھِ آسان یَتھ رٮ۪تَس اَندَر تبلیٖغی تہٕ بیٚیہِ دیٖنی اِصلٲحی یِم زَن اَسہِ پروگرام چھِ آسان یِم سٲری پروگرام اِنشاء اللہ گژھن ٹھیٖک پٲٹھۍ مُرتب یِن کَرنہٕ بیٚیہِ یِن اَنٛد تَتھ منٛز گژھِ سارنٕے ہِنٛز شموٗلیت کَرٕنۍ اِنشاء اللہ تِکیٛازِ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ کہِ پٔزۍ پٲٹھۍ یہِ چھُ اَسہِ موقعہٕ کہِ أسۍ کَرو وٕنۍکٮ۪ن پنٛنٮ۪ن گۄنہَن پٔزۍ پٲٹھۍ کَرو أسۍ آہُزٲری خۄدایَس برونٛٹھ کَنہِ مُمکِن چھُ اَسی آسَن گۄناہ گٔمٕتۍ مے منٛز آسہِ کانٛہہ کوتٲہی تۄہہِ منٛز آسہِ کانٛہہ کوتٲہی اَسی منٛز آسَن گۄناہ کہِ اللہ تعالیٰ چھُ اَسہِ ییٖژ سختی تہٕ مُصیٖبت ہاوان ؤلِو خۄدایَس کَرو زارٕ پارٕ اِنشاء اللہ کہِ یہِ مُبارک رٮ۪تھ کٔرِن سانہِ خٲطرٕ پٔزۍ پٲٹھۍ مغفرتُک عفوٗوُک رحمتُک یہِ چھُ پَتہٕے تۄہہِ یہِ چھُ سُہ رٮ۪تھ اولوٗ رحمہ
أوسطه مغفرة وآخره إتقم من النار. يقين ثابت يسكن فرمو رسول رحمته صلى الله عليه وسلم كي من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. من صام رمضان إيمانا واحتسابا غفر له ما تقدم. يعني يس روزدار رود ماه رمضان يچت پچ سام تقوات پرهیزگاری حاصل کرن خاطر الله تعالى تم سندن تمام پچمن گنہن مغفرت عفو کرن. يس قيام كريم ايام مز روزداري من ايام مز نماز پر تراویح پر قيام الليل كري يهي شساني خطر بهترين موقع كي خدايس کرو منگ منگ خدايس کرو آهزاري انشاءالله تو خدايس کرو پانون پان حوال. يعني بزرگو يعني دوستو مشکلات پرشنی چه زندگی هند اکس اس حقا انہوں نے توقع تھوید کہ اس کیا ین مشکلات اس کیا آسن غم اس کیا آسن پریشانی. مگر سوال چھو یہ کہ یہ لزن پریشانی آسن مشکلات آسن مسائب آسن اسلام کیا چھو ایسے چھناوا اسلام کس درس سے اس دیوا نبی کریم صلی اللہ علیہ وآلہ وسلم تبی تین سنت مبارکہ کیا چھے اس پیغام دیوا سگو یہ ہوئی کیا كي بغس قائم روزن پنس ايمانس پر پنس خلائص خلائص رسول صلى الله عليه وسلم ان احکاماتن گس گردن دارون تقوات پرهز گئی گس حاصل کرون. اگر يهي سون فوکس آسي يتماه رمضان اس اندر اس کرو پور توقع انشاءاللہ کہ اللہ تعالیٰ سن رحم اللہ تعالیٰ سن مدد آسي ایسے ہر وقت شامل حال انشاءاللہ. باقی چھتو ہی پتا کہ تو تامزن سون ہمیش تعاون رودوں چھو تعلق رودوں چھو یہ ممبر و محراب چھو ہمیش امن سلامتی دوستی ہم علم بردار رودوں ہمیش ایسے یہ کات کرمز کسی سے چھو مسائل اند حل پر امن طریقہ وزانا چاہاں چاہے کم سیاسی مسائل ایسن سماجی ایسن دینی ایسن تمام معاملات اسلامی اصول انتا ایسا رود ہمیش یہ منبر و محراب رود ہمیش ناد دیوان دعوت دیوان یکتس کن اتحاد اس کن یہ رود ہمیش مذہبی رواداری ہم درس دیوان میروازی تو تین کوئی سلسل پکنو میں تبروت حت المقدور انشاءاللہ تو پکناؤ تھی انشاءاللہ. تو آز چھو پتا تو ای کہ چونکہ پنڈت برادری تی چھو سونا بڑ حصہ آز چھو تیمن مبارک دو اس تیمن تی خوش آمدید ونا مبارک بات پیش کران تو یہ محسوس کران کہ من حیث القوم تمام جموں کشمیر اک لوگ گسن میل ملاف سان پانوین محبت سان روزن یہ مسائل گسن حل گسن تعلقات گسن استوار گسن تیلی ہے کہ انشاءاللہ دائمی امن تی قائم گسن تی بے انشاءاللہ خوشحالی ہوں خواب اس سے بچان چھو سوچ ہے کہ انشاءاللہ شرمندہ تعبیر گسن انشاءاللہ انشاءاللہ نیو جمعہ پر گسن سارنی ہوں سلی سلی ہوں انشاءاللہ بچی ہوں وقت اس پر انشاءاللہ تو یم من ایامن مز کرو خدای زار پار واز تبلیغ انشاءاللہ یم تی پروگرام آسن تو احتام واتن تیم انہی بزیری میڈیا بزیری اخبار بہرحال اخبار کیا ہوانا تو اخبار شن لکھے نہیں کیا بہرحال بزیری میڈیا میڈیا وات تو احتام انہی پروگرام انشاءاللہ یم تی انشاءاللہ تبلیغی پروگرام آسن دینی پروگرام آسن اصلاحی پروگرام آسن انشاءاللہ تیمن مزگی سے سارنی شمولیت کرن انشاءاللہ. وَالشَّمْسِ وَالْقَمَرِ